بہٕ حض بیٚہوان کینٛژن لہذا تم چٲنِس دروازس پٮ۪ٹھ۔ ژٕ ٲسۍ مےٚ پرناوان اکھ اکھ زٕ زٕ حدیث مبارک، یِم درٛامٕتۍ اتھ زبانہِ درفشانہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکھِتھ تہِ ٲسۍ تراوان، زبٲنۍ تہِ ٲسۍ بوزناوان۔ اللہ اکبر۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ حدیث نہٕ کینٛہہ۔ یہِ گوٚو تیُتھ خۄش بخت انسان، ییٚمۍ 300 احادیثن ہُنٛد درس کوٚر حٲصِل فقیٖر بٔنِتھ، از امام احمد بن حنبل رحمت اللہ علیہ۔ اوے ووٚن ونن وٲلۍ، دوٚپُن، اے ابن مسلم، نوٗرِ حق پھہلاو جہانس۔ اگر ژےٚ تہِ چھُے کامیاب گژھُن، اگر مےٚ تہِ چھُ کامیاب گژھُن، اگر ژےٚ تہِ چھُے وقار ضروٗرت، اگر مےٚ تہِ چھُ وقار ضروٗرت، تیٚلہِ کیٛاہ کرُن؟ اے ابن مسلم، نوٗرِ حق پھہلاو جہانس، پیغام محمد چھُ کیٛاہ وتھ باو جہانس، پیغام محمد چھُ کیٛاہ وتھ باو جہانس۔ کوٚت گژھِ؟ مشرق تہٕ مغرب زٲنۍ راوُن فلسفہ اسلام۔ شرباغس منٛزٕے یوت نہٕ کینٛہہ، اسلام آبادس منٛزٕے یوت نہٕ کینٛہہ، بارہمولہس منٛزٕے یوت نہٕ کینٛہہ، گامن منٛزٕے یوت نہٕ کینٛہہ، قصبس اندرٕے یوت نہٕ کینٛہہ۔ یتھ چھنہٕ سرحد، یتھ چھنہٕ دیوار بندی۔ یپٲرۍ موقعہٕ دی پروردگار، اکھ آسہِ برونٛہہ کنہِ، 10 آسن برونٛہہ کنہِ، 1000 آسہِ برونٛہہ کنہِ، لچھ آسہِ برونٛہہ کنہِ، رُکۍ زِ نہٕ زانٛہہ، رفتار رُکٲے زِ نہٕ، بلکہِ ؤتھۍ زِ مشرق تہٕ مغرب زٲنۍ راوُن فلسفہ اسلام۔ یِم داغ اِدمن ہٕنٛدۍ بٕتھِس نہناو جہانس۔ مگر ونکھ کیٛاہ؟ گۄڈٕ پر سبق از درسگاہِ شاہِ مدینہ۔ گۄڈٕ پر سبق از درسگاہِ شاہِ مدینہ۔ پانس تہِ تی اپناو، ہیٚچھناو جہانس۔ پانس تہِ تی اپناو، ہیٚچھناو جہانس۔ مگر وتھ چھا سہل؟ گژھِ بے شمارن موتہٕ کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ حٲکِم چھُ خۄدا انسانس، وتھ باو جہانس۔ بایکھ کیٛاہ، ہیٚچھکھ کیٛاہ، پرکھ کیٛاہ؟ بقول امام شافعی رحمت اللہ علیہ، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. وقال النبي صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم حاسبنا حسابا يسيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. گوٚمُت مےٚ دِل پریشان، کر چارٕ یا الٰہی۔ گوٚمُت مےٚ دِل پریشان، کر چارٕ یا الٰہی۔ ہورُم مےٚ خوٗنہِ باران، کر چارٕ یا الٰہی۔ ہورُم مےٚ خوٗنہِ باران، کر چارٕ یا الٰہی۔ دوٚدمُت چمن مےٚ پھٔلِتن یی آرزوٗ مےٚ ہر دم۔ رۄبا دوٚدمُت چمن مےٚ پھٔلِتن یی آرزوٗ مےٚ ہر دم۔ سگناوتم دِلُک باغ، کر چارٕ یا الٰہی۔ سگناوتم دِلُک باغ، کر چارٕ یا الٰہی۔ گوٚمُت مےٚ دِل پریشان، کر چارٕ یا الٰہی۔ یِم داغ دِتِم مےٚ دیٖنس، سٔنۍمٕتۍ مےٚ چھِم تہِ سیٖنس۔ یِم داغ دِتِم مےٚ دیٖنس، سٔنۍمٕتۍ مےٚ تِم چھِ سیٖنس۔ مرہم کرُم وجوٗدس، کر چارٕ یا الٰہی، مرہم کرُم وجودس کر چارٕ یا الٰہی۔ لوسُم مےٚ چشم یا رب، منتظرس چھُ کیٛاہ زر۔ لوسُم مےٚ چشم یا رب، منتظرس چھُ کیٛاہ زر۔ رٲضی گٔژھِن مےٚ رحمان، کر چارٕ یا الٰہی۔ رٲضی گٔژھِن مےٚ رحمان، کر چارٕ یا الٰہی۔ حمد و ثنا، تعریف و تحمید اللہ تعالیٰ سٕنٛدِس ذاتِ اقدسس حق۔ درود و سلام، درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ الحمدللہ خوش قسمت ییٚمہِ حیثیت زِ أسۍ چھِ پٲدٕ کرنہٕ آمٕتۍ ادٕ امت محمد رسول اللہ صلی اللہ علیہ وسلم، یۄس خیر امت، یۄس افضل الامہ، یتھ امتس سٮ۪ٹھاہ عظیم ذمہ دٲری عائد کرنہٕ آمٕژ، یتھ امتس کُن گۄڈنِچ وحی کٔر نٲزِل ربِ کائناتن بذریعہ جبریل علیہ الصلوۃ والسلام غارِ حراہس اندر بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ وحی ہُنٛد آغاز سپُد لفظِ اقرا سۭتۍ، اور أتھۍ گۄڈنِچ وحی منٛز آو لفظِ علم بیان کرنہٕ۔ أتھۍ گۄڈنِچ وحی منٛز آو لفظِ قلم بیان کرنہٕ۔ اور یِم ترٛٮ۪شوَے عظیم الفاظ چھِ علمس پٮ۪ٹھ دلالت کران، علمس کُن سون ظۄن متوجہ کران تہٕ ہٮ۪س دِوان، ییٚمہِ امتُک اصلاح، ییٚمہِ امتٕچ کامیٲبی، ییٚمہِ امتٕچ سربلندی، ییٚمہِ امتُک خیر، ییٚمہِ امتُک بقا، ییٚمہِ امتُک مقام، ییٚمہِ امتُک تھدر، ییٚمہِ امتُک وقار، ییٚمہِ امتُک بجر چھُ أتھۍ علمس اندر پوشیدٕ۔ یوٚتتھ تام امت روزِ علمس سۭتۍ جُڑِتھ، توٚتتھ تام روزِ امتس اندر خیر باقی، توٚتتھ تامتھ روزِ امتُک سر بلند، توٚتتھ تامتھ روزِ ییٚمہِ امتُک وقار تہٕ مقام بحال۔ مزید وضاحت کٔر پننِس فرمانِ مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ ابو داؤد کتاب العلمٕکۍ حوالہٕ، ترمذیس اندر تہِ، ابن ماجہس اندر تہِ، ییٚمیُک راوی چھُ ابو الدرداء رضی اللہ تعالی عنہ، جلیل القدر صحابی، ییٚمِس لقب اوس یتھ امتس منٛز حکیم هذه الامہ۔ أمِس ٲسۍ ونان ییٚمہِ امتُک حکیم گوٚو ابو الدرداء رضی اللہ تعالی عنہ، ییٚمِس متعلق وننہٕ یِوان صحابی جلیل وکان عابدا، یُس جلیل القدر صحابن اندر رضوان اللہ تعالی علیہم اجمعین، یُس عبادت گزار صحابن اندر رضوان اللہ تعالی علیہم اجمعین، اور یُس یتھ امتس گوٚو یہِ سورُے ہیٚچھنہٕ تہٕ لبنہٕ پتہٕ ونان، اگر مےٚ پرٛژھِو زندگی ہُنٛد مزٕ تہٕ مِٹھاس کٔمِس صاحبس چھِ حٲصِل گٔمٕژ، اللہ تعالیٰ کٔرِن یتھ جماعتس زندگی ہُنٛد سکوٗن عطا، زندگی ہُنٛد قرار عطا، زندگی ہُنٛد وقار عطا۔ یِم اورٕ ہم تہٕ غم ہٮ۪تھ چھِو آمٕتۍ مےٚ سان، تِم کٔرنو دوٗر پروردگار۔ تُہنٛزِ سانہِ وِرگٔمژِ نایہِ دِیِن تار پروردگار۔ واریاہ آیہِ مکانٕچ تنگی چھِ دوٗر کٔرنکھ پروردگار۔ واریاہ آیہِ گرِکۍ چھِ بیمار، خاندار چھِ بیمار، خاندارنہِ چھِ بیمار، بچہِ چھِ بیمار، کٔرنکھ شفایہِ کاملہ، کٔرنکھ شفایہِ عاجلہ۔ آمین۔ ابو الدرداء چھُ ونان، اگر زندگی ہُنٛد راز تۄہہِ لبُن چھُ، اگر زندگی ہُنٛد مقام تۄہہِ حٲصِل چھُ کرُن، بہٕ چھُسو گوٚمُت اسلام نِش یہِ نچوڑ حٲصِل کرُن۔ كن عالما أو متعلما أو مستمعا، تیٚلہِ چھُسو بہٕ ونان، یا بٔنۍزیو عالم، یا بٔنۍزیو متعلم، یا بٔنۍزیو بوزن وٲلۍ۔ ولا تكن رابعا، ژوٗرمِس درجس منٛز دیٖزیو نہٕ پنُن پان پیش کٔرِتھ۔ أکِس رٮ۪وایتس اندر، كن عالما أو متعلما أو مستمعا أو محبا۔ گوٚبرۍ تھاوان یاد، العلم والعلماء کہِ حوالہٕ فرماوان، یا گژھِ بنُن انسان عالم، اگر نہٕ عالم بنیو، تیٚلہِ گژھِ بنُن طالب علم، اگر نہٕ طالب علم تہِ بنیو، تیٚلہِ گژھِ بنُن بوزن وول، اگر نہٕ بوزن وول تہِ بنیو، تیٚلہِ گژھِ بنُن علماہن تہٕ علمس سۭتۍ محبت کرن وول۔ یُتھ نہ سا تُہۍ امہِ نٮ۪بر ٲسِو۔ اگر ژوٗرمِس درجس یا پوٗنٛژمِس درجس منٛز ٲسِو، مےٚ نزدیٖک چھِ تٔمۍ سٕنٛز زندگی ہلاکتس منٛز، یتھ جماعتس دِیِن نجات۔ آمین یا رب العالمین۔ ییٚمہِ حدیث مبارکہٕ کہِ حوالہٕ، طویل حدیث مبارک، اکھ حصہٕ، وإن العلماء ورثة الأنبياء۔ تۄہہِ چھو پتہ انبیاء کرامن ہٕنٛدۍ وٲرث کم گٔے؟ دُکاندار نہٕ، تاجر نہٕ، زمیٖندار نہٕ، فیشنیبل انسان نہٕ، کم گٔے انبیاء کرامن ہٕنٛدۍ وٲرث؟ وإن العلماء ورثة الأنبياء۔ عالم ہسا چھُ انبیاء کرامن ہٕنٛدۍ وٲرث۔ تۄہہِ چھو پتہ انبیاء کرامو کۄس وراثت ترٲو؟ وإن الأنبياء لم يورثوا دينارا ولا درهما۔ انبیاء کرامو ترٲوٕن نہٕ وراثت پتھ کُن دینار تہٕ درہم۔ ورثوا العلم، ورثوا العلم۔ تِمو ترٲو وراثت پتھ کُن علم۔ وۄنۍ چھُ لفظ، وۄنۍ چھُ سینٹنس، وۄنۍ چھُ جملہٕ، یہِ تھٲیزیو تُہۍ یاد۔ فرمووُکھ، فمن أخذه أخذ بحظ وافر، فمن أخذه أخذ بحظ وافر۔ ییٚمۍ یہِ علم کوٚر حٲصِل، ییٚمِس یوٗتاہ توٚگ، تٔمۍ رٔٹ انبیاء کرامن ہٕنٛز وراثت۔ مگر ییٚمۍ یوٗتاہ زیادٕ کوٚر حٲصِل، تٔمۍ کوٚر تیوٗتاہ زیادٕ پننٮ۪ن یِمن انبیاء کرامن ہٕنٛز وراثت حٲصِل۔ تُہۍ دِیِو نظر، سارنٕے چھُ دعویٰ، حنفی، شافعی، مالکی، حنبلی، اہل حدیث وغیرہ وغیرہ وغیرہ، سارنٕے چھُ دعویٰ أسۍ چھِ وفادار۔ سارنٕے چھُ دعویٰ أسۍ چھِ پتہٕ پتہٕ پکن وٲلۍ، سارنٕے چھُ دعویٰ أسۍ چھِ محبت کرن وٲلۍ۔ آسُن گژھِ۔ اگر نہٕ أسۍ پتہٕ پتہٕ پکن وٲلۍ آسو، تیٚلہِ کتہِ چھِ کامیاب؟ اگر نہٕ أسۍ محبت کرن وٲلۍ آسو، تیٚلہِ کتہِ چھِ کامیاب؟ مگر ؤلِو عملی طور وٕچھو۔ اکھ گوٚو زبٲنہِ ہُنٛد دعویٰ، وندے حض قبیلہٕ کرونٕے۔ اکھ گوٚو زبٲنہِ ہُنٛد دعویٰ، یا شفیع الورا لگے پٲری، مال اولاد ہٮ۪تھ سٔمِتھ سٲری۔ اکھ گوٚو زبٲنہِ ہُنٛد دعویٰ، بہٕ ہسا چھُس ٹوٹھ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو زبٲنہِ ہُنٛد دعویٰ، بہٕ چھُس پتہٕ پتہٕ پکن وول۔ بیٛاکھ گوٚو عملی طور، کۭژاہ چھِ أسۍ سۄ وراثت گٔمٕژ حٲصِل کران، یۄس وراثت ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ لڑایہِ تہٕ جھگڑٕ بغٲر، فتنہٕ تہٕ فساد بغٲر، کرٹیسزم کرنہٕ بغٲر، الزام ترٲشی بغٲر، تہمت لگاونہٕ بغٲر، أکِس اکھ فتنہٕ فساد بپا کرنہٕ بغٲر، بلکہِ سام ہیٚنۍ پننِس پانس۔ بہٕ کۭژاہ چھُس گوٚمُت سۄ وراثت حٲصِل کران، یۄس وراثت ترٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔمِس کوٗتاہ چھُ امہِ وراثتُک حصہٕ توٚگمُت حٲصِل کرُن؟ ؤلِو سام ہٮ۪مو، ؤلِو وٕچھو، ؤلِو دِمو پننِس پانس نظر، اما مےٚ کوٗتاہ چھُ سُہ علم کوٚرمُت حٲصِل یُس ترٲیِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤلِو بہٕ وَنہٕ وفادٲری کیٛاہ گٔے، ؤلِو بہٕ وَنہو وفا شعٲری کیٛاہ گٔے، ؤلِو بہٕ وَنہو پتہٕ پتہٕ پکُن کیٛاہ گوٚو۔ ترٛیٚیمہِ صدی ہجری ہُنٛد محدث، ترٛیٚیمہِ صدی ہجری ہُنٛد محدث، ناو چھُس بقی بن مخلد۔ کُنہِ جایہِ لٔبِو تُہۍ مخلد، دۄشوے پروناونسیشن چھِ۔ یا چھُ بقی بن مخلد، یا چھُ بقی بن مخلد۔ کٔژمہِ صدی ہُنٛد؟ ترٛیٚیمہِ صدی ہُنٛد محدث چھُ گُزریومُت۔ یہِ اوس روزان اندلسس اندر۔ از چھِ تتھ ونان اسپین۔ کیٛاہ چھِس ونان؟ اسپین، سپین، اندلس۔ اتہِ چھِ مسلمانو کٔرمٕژ 700 ؤرین حکومت۔ اللہ اکبر۔ کٔژن ہتن ؤرین؟ ییٚتہِ تہِ ٲس مسلمانن ہٕنٛز 700 ؤرین حکومت۔ کتہِ؟ ہندوستانس اندر۔ اسپینس اندر تہِ ٲس 700 ؤرین مسلمانن ہٕنٛز حکومت۔ وجہ کیٛاہ گوٚو؟ کُنہِ ساتہٕ کرو بیان۔ البتہ از ونہٕ بہٕ اکوے چیٖز یُس علماہو چھُ لیوٚکھمُت۔ حدیثس اندر چھُ، "ایاکم والتنعم فان اللہ لا یحب المتنعمین۔" عیش پرستی تہٕ عیش کوشی نِش بچزیو۔ عیش پرستی چھُ نہٕ پسند کران ذاتِ پاکہِ حضرت اللہ۔ اکھ اسلٲمی سیاح چھُ لیکھان، دپان، بہٕ گوس، اتہِ ٲس مشہوٗر دُنہِچ ساروی کھۄتہٕ بٔڑ مسجد، یۄس مسلمانن ہٕنٛز ٲس، سۄ ٲس گرناطس اندر، جامع قرطبہ۔ میانیو عزیزو، میانیو شفیقو، بہٕ گوس اتھ جامع مسجد منٛز نماز پرنہٕ خٲطرٕ۔ اتہِ وٕچھ مےٚ بانگ پران۔ کیٛاہ وٕچھُم پران؟ بانگ۔ أمۍ پوٚر، اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ، اشہد ان لا الہ الا اللہ۔ أمۍ پوٚر، حی علی الصلاۃ، حی علی الصلاۃ۔ بانگ مۄکلٲوٕن پٔرِتھ، بہٕ گوسس نزدیٖک، مےٚ دوٚپمس، ہے، بانگ چھے نامُکمل، ژےٚ پوٚرُتھ نہٕ دۄیہِ لٹہِ اشہد ان محمد رسول اللہ۔ أمۍ دوٚپ، نہ، مےٚ پٔر پننہِ حساب بانگ ٹھیٖک۔ دوٚپمس، کِتھ پٲٹھۍ؟ دوٚپنکھ، سُہ کوٚت چھُ عیٖسٲے۔ کیٛاہ چھُ؟ دوٚپمس، ژٕ کتہِ یِکھ مسجد منٛز بٲنۍ؟ دوٚپنکھ، مسلمان چھِ تیٖتۍ تجارتس سۭتۍ آوٕرۍ، تِم چھِ تیٖتۍ عیش پرستی سۭتۍ آوٕرۍ، تِمن گوٚو نہٕ پنُن کٕہٕنۍ بٲنٛگۍ روزنہٕ خٲطرٕ تیار۔ وۄنۍ تھٲوٕس بہٕ تِمو تنخواہس پٮ۪ٹھ بٲنٛگۍ۔ کتھ پٮ۪ٹھ؟ تنخواہس پٮ۪ٹھ۔ مےٚ دوٚپمکھ، بہٕ چھُسو عیٖسٲے، بہٕ دِمہو نہٕ گوٲہی اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم گٔے یہِ ماننہٕ خٲطرٕ تہِ تیار۔ نتیٖجہٕ درٛاو، اتہِ نی اللہ تعالیٰ ہن مسلمانن قدر و منزلتٕے، عزت و وقارٕے۔ یِم گٔے کمزور تہٕ نوتوان۔ یِمن چھِ سٲرسٕے سُم فرصت، مگر دیٖنس سُم چھنہٕ فرصت۔ یِمن چھِ سٲرسٕے سُم فرصت، مگر نمازن سُم چھنہٕ فرصت۔ یِمن چھِ سٲرسٕے سُم فرصت، مگر درسِ قرآن تہٕ درسِ حدیث خٲطرٕ چھنہٕ فرصت کینٛہہ۔ یہِ آو اتے اسپین پٮ۪ٹھ، اندلس پٮ۪ٹھ آو عراق۔ بوٗزُن، بوٚڑ محدث چھُ وٕنکیٚنس امام احمد بن حنبل، سٲری پٔرِو رحمت اللہ۔ مگر فتنہ خلقِ قرآن اوس ووٚتھمُت، فتنہ خلقِ قرآن۔ واثق باللہن ٲس پابندی لگٲومٕژ۔ معتصم باللہ سٕنٛدِ وقتہٕ ووٚتھ یہِ فتنہٕ۔ سُہ گُزریو، واثق باللہن ٲس پابندی لگٲومٕژ۔ کٔمِس پٮ۪ٹھ؟ امام احمد بن حنبلس پٮ۪ٹھ۔ ژٕ گوٚکھ ہاؤس اریسٹ، ژےٚ چھُے نہٕ درس دِنس اجازت۔ أمِس ٲس نہٕ یہِ پتہ کینٛہہ امام احمد بن حنبلس پٮ۪ٹھ چھِ پابندی۔ یہِ آو پیدل سفر طے کٔرِتھ اندلس پٮ۪ٹھ عراق، بغداد۔ اتہِ ییٚلہِ جامع دارالسلامس منٛز ژاو، اتہِ اوس درس دِوان اکھ محدث، تٔمِس اوس ناو درس دِنہٕ وٲلِس، یُس محدث اوس، یحییٰ بن معین، سٲری پٔرِو رحمت اللہ۔ یحییٰ بن معین اوس بیٛاکھ محدث، أمِس اوس اجازت۔ یہِ اوس بیٚیہِ زانان علمِ اسماء الرجال۔ گوٚبرۍ، تھٲیزیو یہِ تہِ یاد، علمِ اسماء الرجال، یہِ علم چھُ وٕنکیٚنس تہِ الحمدللہ صرف مسلماننٕے یوت۔ یہِ علم گوٚو راوین ہُنٛد تحقیق۔ یہِ راوی کتہِ چھُ زامُت؟ أمۍ راوین کر چھُ اسلام کوٚرمُت قبول؟ أمۍ سُنٛد قوت حافظہ کیٛاہ اوس؟ یہِ کٔمِس نِش چھُ گوٚمُت زانوئے ادب تہ کران؟ یہِ اوسا پننہِ زندگی اندر دیانت دار؟ یہِ اوسا امانت دار؟ أمِس کِژھ ٲس میموری پاور؟ أمِس کیُتھ اوس کارٕبار؟ أمِس کیُتھ اوس وۄتھُن بِہُن؟ أمۍ سٕنٛز ایج کۭژاہ ٲس ییٚمہِ ساتہٕ أمۍ اسلام کوٚر قبول؟ یہِ کر گُزریو؟ ییٚمہِ ساتہٕ یہِ اسلام قبول گوٚو کران، پتہٕ کتھ عمرِ اندر گُزریو؟ أمِس کیٛاہ اوس حدیث وننس اندر طریقہ کار؟ یہِ اوسا تتھ اندر پٔتۍ دیور کِنہٕ کمزور؟ اتھ چھِ ونان علم اسماء الرجال۔ یہِ علم چھُ الحمدللہ کمن نِش؟ مسلمانن نِش محفوظ۔ اللہ تعالیٰ تھٲیِن اتھ علمس تہِ محفوظ و مامون۔ آمین یا رب العالمین۔ یہِ آو جامع دارالسلامس اندر یحییٰ بن معینس نِش کوٚرُن زانوئے ادب تہ۔ أمِس چھُ پرژھان سوال، بیٛاکھ سوال، بیٛاکھ سوال۔ دوٚپنس، "أین احمد بن حنبل؟" کتہِ چھُ احمد بن حنبل؟ سٲری پٔرِو رحمت اللہ علیہ۔ سُہ کیُتھ نفرا؟ تٔمِس متعلق ون دلیلہ، ژٕ چھُکھ اسماء الرجالُک عٲلم۔ تٔمِس متعلق ون دلیلہ، سُہ کیُتھ نفرا چھُ؟ دوٚپنس، ژےٚ ما خیال تٔمِس پٮ۪ٹھ چھِ پابندی تہٕ وۄنۍ لگاو بہٕ تٔمِس تہمت؟ وۄنۍ ونہٕ بہٕ تٔمۍ سُنٛد اورٕ یورٕ؟ سُہ چھُنہٕ ثقہ، سُہ چھُ فوق الثقہ۔ گوٚبرۍ تھٲیزیو یاد، یہِ چھُ علمی نۄقطہٕ۔ اکھ گوٚو معتبر، بیٛاکھ گوٚو معتبرن منٛز تہِ معتبر۔ ثقہ گوٚو معتبر، آنریبل، ریسپیکٹیبل، دیانت دار، امانت دار۔ دوٚپنس، یُس یہِ چھُ امام احمد بن حنبل، یہِ چھُنہٕ ثقہ، یہِ چھُ فوق الثقہ۔ یہِ گوٚو عزت والٮ۪ن منٛز تہِ بیٚیہِ ہن عزت وول۔ یہِ گوٚو معتبر انسانن منٛز تہِ بیٚیہِ معتبر انسان۔ البتہ وٕنکیٚنس وقتی طور چھِ پابندی، بہٕ ہٮ۪کہٕ نہٕ تٔمِس مدد کٔرِتھ کینٛہہ۔ دوٚپنس، بسان کتہِ؟ لسان کتہِ؟ دوٚپنکھ، سُہ چھُ ہاؤس اریسٹ، سُہ چھُ گرس اندر۔ یہِ گوٚو معلوم کران کران، دروازس دیُتُن دستک۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ دروازٕ کھولُکھ۔ کیٛاہ سا دلیل؟ دوٚپنس، بہٕ چھُس طالب علم، بہٕ چھُس آمُت ژےٚ نِش پرنہِ تہٕ ہیٚچھنہِ قال رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، مُمکِنٕے چھُنہٕ۔ دوٚپنس، کیٛازِ چھُنہٕ مُمکِن؟ دوٚپنس، پابندی چھِ۔ دوٚپنس، مےٚ چھِ نٮ۪بر نیرنس تہِ تھاڑ، مےٚ چھِ نٮ۪بر نیرنس اندر پابندی، بہٕ کتہِ پرناوتھ؟ دوٚپنس، نہ مُمکِن چھُ۔ دوٚپنس، کِتھ پٲٹھۍ؟ دوٚپنس، رۄب ونان، والذین جاہدوا فینا لنہدینہم سبلنا۔ یُس میانہِ وتہِ منٛز چھُ بنان جدوجہد کرن وول، تٔمِس چھُ وتھ کران سہل تہٕ آسان ذاتِ پاکہِ حضرت اللہ۔ دوٚپنس، کِتھ پٲٹھۍ؟ ہتا مےٚ آو کتھ کرنس پابندی، ہتا مےٚ آو وعظ پرنس پابندی، ہتا مےٚ آو درسِ حدیث دِنس پابندی، بہٕ کِتھ پٲٹھۍ پرناوتھ؟ دوٚپنس، بہٕ چھُس اجنبی یتھ علاقس اندر، وۄپر یتھ علاقس اندر، مےٚ زانن نہٕ ییٚمہِ علاقٕکۍ مسلمان، ییٚمہِ علاقٕکۍ روزن وٲلۍ۔ دوٚپنس، ادٕ؟ دوٚپنس، بہٕ لاگہٕ فقیرانہٕ لباس، بہٕ بنہٕ گداگر، بہٕ تُلہٕ کٹورٕ سۭتۍ، کشکولہٕ سۭتۍ، بہٕ آسہٕ گژھان بغداد کِس پرٛٮ۪تھ کُنہِ گرٕ وٲلِس دروازس پٮ۪ٹھ، دپان آسس، ول ترٛاو کینٛژھا فی سبیل اللہ کٹورس اندر، أتھۍ اندر آسہٕ چٲنِس دروازس تل تہِ واتان۔ ییٚلہِ بہٕ چٲنِس دروازس پٮ۪ٹھ آسہٕ واتان، ژٕ ٲسۍ زِ نہٕ مےٚ ترٛاوان توٚملہٕ مٹھِ کینٛہہ، ژٕ ٲسۍ زِ نہٕ مےٚ ترٛاوان دینار تہٕ درہم۔ بہٕ آسہٕ بیٚہوان کینٛژن لحظاتن چٲنِس دروازس پٮ۪ٹھ، ژٕ ٲسۍ زِ مےٚ پرناوان اکھ اکھ زٕ زٕ حدیث مبارک، یِم درٛامٕتۍ اتھ زبانہِ درفشانہِ حضرت محمد رسول اللہ صلی اللہ علیہ۔ لیکھِتھ تہِ ٲسۍ زِم ترٛاوان، زبٲنۍ تہِ ٲسۍ زِم بوزناوان۔ اللہ اکبر۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ حدیث نہٕ کینٛہہ۔ یہِ گوٚو تیُتھ خۄش بخت انسان، ییٚمۍ 300 احادیثن ہُنٛد درس کوٚر حٲصِل فقیٖر بٔنِتھ، از امام احمد بن حنبل رحمت اللہ علیہ۔ اوے ووٚن ونن وٲلۍ، دوٚپُن، اے ابن مسلم نور حق پھہلاو جہانس۔ اگر ژےٚ تہِ چھُے کامیاب گژھُن، اگر مےٚ تہِ چھُ کامیاب گژھُن، اگر ژےٚ تہِ چھُے وقار ضروٗرت، اگر مےٚ تہِ چھُ وقار ضروٗرت، تیٚلہِ کیٛاہ کرُن؟ اے ابن مسلم نورِ حق پھہلاو جہانس، پیغامِ محمد چھُ کیٛاہ وتھ باو جہانس، پیغامِ محمد چھُ کیٛاہ وتھ باو جہانس۔ کوٚت گژھکھ؟ مشرق تہٕ مغرب زٲنراوُن فلسفہ اسلام۔ شیرباغس منٛزٕے یوت نہٕ کینٛہہ، اسلام آبادس منٛزٕے یوت نہٕ کینٛہہ، بارہمولہس منٛزٕے یوت نہٕ کینٛہہ، گامن منٛزٕے یوت نہٕ کینٛہہ، قصبس اندرٕے یوت نہٕ کینٛہہ۔ یتھ چھنہٕ سرحد، یتھ چھنہٕ دیوار بندی۔ یپٲرۍ موقعہٕ دی پروردگار، اکھ آسہِ برونٛہہ کنہِ، 10 آسن برونٛہہ کنہِ، 1000 آسہِ برونٛہہ کنہِ، لچھ آسہِ برونٛہہ کنہِ، رُکۍ زِ نہٕ زانٛہہ، رفتار رُکٲے زِ نہٕ، بلکہِ ؤتھۍ زِ مشرق تہٕ مغرب زٲنراوُن فلسفہ اسلام۔ یِم داغ اِدمن ہٕنٛدۍ بٕتھِس نہناو جہانس۔ مگر ونکھ کیٛاہ؟ گۄڈٕ پر سبق از درسگاہِ شاہِ مدینہ۔ گۄڈٕ پر سبق از درسگاہِ شاہِ مدینہ۔ پانس تہِ تی اپناو، ہیٚچھناو جہانس۔ پانس تہِ تی اپناو، ہیٚچھناو جہانس۔ مگر وتھ چھا سہل؟ گژھِ بے شمارن موتہٕ کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ حٲکِم چھُ خۄدا انسانس، وتھ باو جہانس۔ بایکھ کیٛاہ، ہیٚچھکھ کیٛاہ، پرکھ کیٛاہ؟ بقول امام شافعی رحمۃ اللہ علیہ، کل العلوم سوى القرآن مشغلہ۔ قرآن مجید پٔرزِ، حدیث مبارک پٔرزِ، امہِ بغٲر یِم تہِ علوم، یِم کٔری محدثین کرامو بیان، یہِ چھُے مشغل، یہِ چھے ہابی۔ علم کیٛاہ چھُ؟ کل العلوم سوى القرآن مشغلة إلا الحديث وعلم الفقه في الدين۔ علم حدیث پٔرزِ، علم فقہ پٔرزِ، علم قرآن پٔرزِ۔ کیٛازِ علم کیٛاہ چھُ؟ العلم ما قال فيه حدثنا۔ علم گوٚو سُے ییٚلہِ ونن وول ونی، قال رسول اللہ صلی اللہ علیہ وسلم، وما سوى ذلك وسواس الشياطين۔ امہِ بغٲر اگر راے ونی کانٛہہ، اگر بیٚیہِ کانٛہہ طریٖقہٕ بایی کانٛہہ، تِم چھِ سٲری شیطان سٕنٛدۍ پھن تہٕ فریب۔ کتھ تُلہِ دِ، وتھ تُلہِ دِ، وٕچھ زِ یہِ چھا رلان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو داؤد، کتاب العلم، راوی زید بن ثابت، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماو، نضر اللہ امرأ، تر و تازہ تھٲیِن تٔمِس صاحبس پروردگار۔ نیٚبرٕ کنہِ چھِ سَمان یار، دوس، ماجہِ، کورِ، ہمشیر، بُزرگ۔ مولوی صٲب دُعا حض کٔرۍ، مولوی صٲب پریشٲنی حض۔ اللہ تعالیٰ چھُ سارنٕے ہٕنٛز پریشٲنی زانن وول۔ اے عرشہِ والہِ، از دِ سارنٕے ہٕنٛز ؤرۍگٔمژِ نایہِ تار۔ از کرُکھ گریلو پریشٲنی دوٗر، از کر اجتماعی پریشٲنی دوٗر، از کر انفرادی پریشٲنی دوٗر۔ آمین۔ مگر بہٕ دُعا کرن وول، تُہۍ آمین کرن وٲلۍ۔ مےٚ تہِ خٲمی، تۄہہِ تہِ خٲمی۔ بہٕ تہِ عیب دار، تُہۍ تہِ عیب دار۔ بہٕ تہِ گۄناہ گار، تُہۍ تہِ گۄناہ گار۔ مگر ییٚلہِ دُعا دی محمد رسول اللہ صلی اللہ علیہ وسلم، قبول گژھنس منٛز چھا شک؟ کٲنٛسہِ ما شک؟ دُعا دِوان محمد رسول اللہ۔ نضر اللہ امرأ سمع منا حدیثا، تر و تازہ تھٲیِن تٔمِس میون پروردگار۔ لگہس یِمن الفاظ مبارکن۔ دُعا کُس دِوان؟ محمد رسول اللہ۔ کیٛاہ فرمان؟ نضر اللہ امرأ، تٔمِس صاحبس تھٲیِن تر و تازہ پروردگار۔ پر پیٚیا أمِس صاحبس زانٛہہ؟ پیٚیہِ سا؟ دب لگہِ سا زانٛہہ؟ دشمن پٲرۍ سا زانٛہہ؟ نضر اللہ امرأ۔ تر و تازہ تھٲیِن أمِس صاحبس پروردگار۔ سمع منا حدیثا، ییٚمۍ مےٚ نِش بوٗز حدیث۔ کٔمِس نِش بوٗزُن؟ از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ووت وۄنۍ۔ صحابو بوٗز، تِمو واتنو تابعین عظامن تام، تابعین عظامو واتنو تبع تابعینن تام، تِمو واتنو بیٚین لُکن تام، ووت برابر۔ اتھ چھُ ونان تواتر، یہِ تھٲیزیو تُہۍ یاد۔ کیٛاہ چھِس ونان؟ تواتر۔ حدیثن منٛز لٔبِو تُہۍ اکھ قٕسم، تتھ چھِ ونان متواتر احادیث۔ یِتھ پٲٹھۍ تُہۍ لٔبِو خبرِ احاد، یِتھ پٲٹھۍ لٔبِو صحیح درجُک، یِتھ پٲٹھۍ تُہۍ لٔبِو حسن درجُک، یِتھ پٲٹھۍ تُہۍ لٔبِو کانٛہہ حدیث منقطع، کانٛہہ حدیث موضوع، کانٛہہ روایت مرسل، مگر اکھ حدیثن ہٕنٛز چینل چھِ، تتھ چھِ ونان متواتر، اور اتھ چھِ ونان تواتر۔ تواتر گوٚو یُس علم اسہِ نِش ووت۔ گوٚبرۍ تھٲیزیو یاد، ماجہِ تھاون یاد، بُزرگ تھاون یاد۔ تواتر گوٚو یُس علم اسہِ تام ووت، برابر واتہِ قیامتس تام۔ مگر تِمن افرادن ہٕنٛدۍ ذٔریعہٕ، یِمن افرادن ہُنٛد اَپزِس پٮ۪ٹھ جمع گژھُن چھُ ناممکن، ڈیڈ امپاسبل۔ یِمو امانت دارو یہِ علم واتنو امانت دٲری تام، کوٚت تام؟ یتھ زمانس تام۔ برابر روزِ امانت دارن ہٕنٛز اکھ جماعت۔ منٛگِو رۄبس اسہِ تہِ تھٲیِن تِمنٕے منٛز پروردگار۔ امانت دارن ہٕنٛز اکھ جماعت قیامتس تام، یِم سُہ علم واتناین، سُہ فرمان واتناین، سُہ امانت واتناین دیانت دٲری سان باقی لُکن تام، یُس امانت ترٛوو امانت دار پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ امانت دٲری کیٛاہ ٲس، کتھ تھٲیزیو یاد۔ راوی کرن بیان، شام نماز پوٚر صحابو مسجد منٛز رضوان اللہ تعالی علیہم۔ امام اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلام پھِرکھ، نماز مۄکلٲوٕکھ، پیغمبر صلی اللہ علیہ وسلم درٛاے پننِس حجرے مبارکہس کُن۔ صحابہٕ صٲبو دوٚپ، أسۍ بیٚہمو کھۄفتن تام آز مسجد منٛزٕے۔ ییٚلہِ کھۄفتنس تشریف مبارک اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو وٕچھ صحابہٕ صٲبن ہٕنٛز جماعت مسجد منٛزٕے۔ فرمووُکھ، تۄہہِ کیٛاہ مجلسا آز بُلٲومٕژ؟ اسہِ حض دوٚپ، آز بیٚہمو أسۍ شام پٮ۪ٹھ کھۄفتن تام۔ کتہِ؟ مسجد منٛزٕے۔ رسول اللہ صلی اللہ علیہ وسلمو بوٗز۔ پیغمبر صلی اللہ علیہ وسلمو فرمووُکھ، قد اصبتم، وفی روایہ او احسنتم۔ راوین أنۍ دۄشوے لفظ۔ تہٕ وٕچھِو امانت دٲری کیٛاہ چھِ۔ راوی دپان، یا فرمووُکھ اصبتم، یا فرمووُکھ احسنتم۔ اگر بہٕ اکوے لفظ ونہٕ، یہِ چھنہٕ امانت دٲری۔ کتھ چھا فکرِ تران؟ امانت دٲری ٲس ییٖژاہ۔ راوی کران بیان، لوٗکو، یا فرمووُکھ اصبتم، یا فرمووُکھ احسنتم، یا فرمووُکھ تۄہہِ کوٚروٕ رُت، یا فرمووُکھ تُہۍ وٲتِوٕ پننِس مقصدس۔ مگر دۄشوے لفظ کٔرۍ راوین بیان۔ امانت دٲری تام ووت۔ یہِ علم ووت برابر امانت دٲری تام۔ فرمووُکھ، أمۍ بوٗز، فحفظہ، امہِ پتہٕ کوٚرُن یہِ حدیث مبارک یاد، حتی یبلغہ، توٚتتھ تام یوٚتتھ تام امیُک تبلیغ کوٚرُن۔ ییٚلہِ یاد کوٚرُن، پتہٕ کوٚرُن تبلیغ۔ دعا کٔمۍ دیُتُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرمووُکھ، حدیث بوٗزِو، حدیث کٔرِو یاد، حدیث واتنٲیِو کمن تام؟ باقٕے لُکن تام۔ وۄنۍ چھُ حدیث کتھ ونو؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ حدیث چھِ ونان قرآنِ پاکس تہِ، حدیث چھِ ونان فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو، قرآن سۭتۍ تہِ دِمہٕ بہٕ تۄہہِ دلیل تہٕ حدیث سۭتۍ تہِ دِمہٕ بہٕ تۄہہِ دلیل۔ قرآنن ووٚن پانے، فبأي حديث بعده يؤمنون۔ ییٚلہِ تُہۍ یِمن قرآن چھِو پران، امہِ پتہٕ کتھ کتھِ پٮ۪ٹھ انن یِم ایمان یا رسول اللہ صلی اللہ علیہ وسلم؟ قرآن کھۄتہٕ چھُنہٕ کٕہٕنۍ تھوٚد حدیث، کٕہٕنۍ کتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ قرآن تہِ چھُ، حدیث سۭتۍ آمُت تعبیر کرنہٕ۔ خطبہٕ ہیٚرِ پٮ۪ٹھ اوس کھسان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حدیث ٲسۍ ضروٗری پران۔ ونان ٲسۍ، فإن خير الحديث كتاب الله، بہترین حدیث چھُ رب العالمین سٕنٛز کتاب۔ قرآن پاکس تہِ چھِ ونان حدیث، اور یُس فرمان درٛاو از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ تہِ ونان حدیث۔ اوے فرمووُکھ، ییٚمۍ حدیث پوٚر، پتہٕ تھووُن یاد، پتہٕ واتنووُن باقین تام، تٔمِس تھٲیِن تر و تازہ میون پروردگار۔ ییٚلہِ وۄنۍ قرآن پرِ، فرمووُکھ، من قرأ حرفا فی کتاب اللہ، ییٚمۍ اکھ حرف پوٚر امہِ کتابہِ اندر، یتھ ناو قرآن پاک، فلہ بہ حسنۃ، اکھ حرف پرنس چھس نیکی میلان، حسنہ میلان، درجات میلان، ثواب میلان، اجر و ثواب کوٗتاہ؟ والحسنۃ بعشر امثالہا، اکھ نیکی چھِ واتان کم از کم 10 گنن تام، 10 درجاتن تام۔ بہٕ ہسا چھُسو ونان، لا اقول الف لام میم حرف۔ علم پٔرِو، علم ہیٚچھِو، علم بٲگرٲیِو، علم پھہلٲیِو۔ بہٕ ہسا چھُسو ونان، ییٚمۍ اکھ حرف پوٚر کتابہِ اندر، تٔمِس میج نیکی۔ نیکی چھو واتان 10 درجاتن تام۔ بہٕ چھُسو نہٕ ونان الف لام میم چھُ اکھ حرف، ولكن الف حرف، لام حرف و میم حرف۔ ییٚمۍ صرف پوٚر الف لام میم، الف لام، أمۍ کٔژ نیکی زینہِ؟ 30 نیکی در دربارِ حضرت اللہ۔ وۄنۍ کیٛاہ چھُ علم؟ غور کٔرۍزیو۔ الاصل قرآن او سنۃ، بقول امام مالک، سٲری پٔرِو رحمت اللہ۔ امام شافعین تہِ ووٚن، الاصل قرآن او سنۃ، اصل گوٗج، کامیٲبی ہُنٛد راز یا قرآن مجید یا حدیث رسول صلی اللہ علیہ وسلم۔ یی اپنٲیِو، یی پھہلٲیِو، یی عملٲیِو، أتھۍ منٛز چھُ تُہنٛزِ کامیٲبی ہُنٛد راز۔ روٗد اقوالِ ائمہ اربعہ یا ائمہ دین، تِم چھِ سانہِ کلٕکۍ تاج۔ ابو حنیفہ رحمت اللہ علیہ، امام شافعی رحمت اللہ علیہ، امام مالک رحمت اللہ علیہ، امام احمد بن حنبل رحمت اللہ علیہ، امام اوزاعی رحمت اللہ علیہ، امام لیث رحمت اللہ علیہ، امام دہلی رحمت اللہ علیہ، امام بخاری رحمت اللہ علیہ، امام مسلم، امام ترمذی، امام ابن ماجہ، امام ابو داؤد رحمہم اللہ علیہم اجمعین۔ یِم قیامتس تام ائمہ یِن، یِم چھِ قابل وقار، قابل عزت، قابل مقام، مگر یِمو کوٚر پانے بیان، انما انا بشر، انما انا بشر۔ لوٗکو، أسۍ ہسا چھِ بشر، اخطئ و اصیب، اسہِ چھُ خطا تہِ گژھان، سٲنۍ کتھ چھو صحیح تہِ آسان، سٲنۍ کتھ چھو کُنہِ ساتہٕ خطاہس منٛز تہِ آسان۔ فانظروا فی رأیی، ییٚلہِ میون قول آسہِ وننہٕ یِوان، یہِ ٲسۍ زِ پرکھاوان، یہِ ٲسۍ زِ تولان، یہِ ٲسۍ زِ وٕچھان۔ فکلما وافق الکتاب والسنہ فخذوا بہ۔ ییٚلہِ میٲنۍ کتھ آسہِ رلان کتابہِ سۭتۍ بیٚیہِ حدیث رسولس سۭتۍ صلی اللہ علیہ، فخذوا بہ، تیٚلہِ ٲسۍ زِ یہِ میٲنۍ راے تہٕ میٲنۍ یہِ کتھ رٹان۔ وکلما لم یوافق الکتاب والسنۃ فاترکوہ۔ ییٚلہِ نہٕ میٲنۍ کتھ تہٕ میون قول آسہِ رلان کتھ سۭتۍ؟ قرآنس سۭتۍ، حدیثس سۭتۍ، تیٚلہِ ٲسۍ زِ میون کلام تراوان، میون قول تراوان، رٹان ٲسۍ زِ قال رسول اللہ۔ وۄنۍ زن کوٚر نہٕ اسہِ یہِ منہج پیش، تیٚلہِ کیٛاہ بنہِ؟ گوٚبرۍ میٲنۍ تھٲیزیو یاد، علامہ ابن القیم، سٲری پٔرِو رحمت اللہ۔ اصلی اوس أمِس ناو محمد بن ابو بکر، محمد بن ابو بکر۔ ابن القیم کیازِ چھِ أمِس ونان؟ أمِس اوس مٲلِس ناو ابو بکر رحمت اللہ علیہ۔ ابو بکر بن ایوب، ابو بکر بن ایوب۔ وۄنۍ کیٛاہ بنیو ابن القیمس پوٗرٕ ناو؟ محمد بن ابو بکر بن ایوب رحمہم اللہ علیہم اجمعین۔ ابن القیم کیٛازِ چھِ أمِس ونان؟ أمۍ سُنٛد مول، ییٚمِس ناو اوس ابو بکر بن ایوب، ابو بکر بن ایوب، یہِ اوس أکِس درسگاہس نگران، أکِس مدرسس نگران۔ اور عربی پٲٹھۍ چھِ ونان نگرانس قیم۔ کیٛاہ چھِ ونان؟ قیم۔ یِتھ پٲٹھۍ تہِ چھِ بعض اوقاتن اندر ونان۔ یہِ ہسا چھُ یتھ مدرسس قٲیِم کرن وول، یتھ مدرسس قٲیِم کرن وول۔ یُس کُنہِ مدرسُک قٲیِم کرن وول یا نگران آسہِ، تٔمِس کیٛاہ چھِ ونان؟ تٔمِس چھِ ونان قیم عربی پٲٹھۍ۔ لہذا أمِس گوٚو مشہوٗر زندگی اندر، یہِ ہسا چھُ قیم الجوزیہ۔ جوزیہ اوس درسگاہس ناو۔ قیم چھِ ونان عربی پٲٹھۍ کتھ؟ نگرانس۔ درسگاہس کیٛاہ اوس ناو؟ الجوزیہ۔ کمہِ سۭتۍ گوٚو یہِ وۄنۍ مشہوٗر؟ قیم الجوزیہ، أمۍ سُنٛد مول، ییٚمِس ناو اوس ابو بکر بن ایوب، أمِس ٲسۍ وۄنۍ سٲری ونان قیم الجوزیہ، جوزیہ درسگاہُک نگران۔ أمِس یِم تہِ اولاد زایہِ، تِمن گوٚو پتہٕ مشہوٗر، یِم گٔے ابن القیم۔ کیٛاہ ووٚنکھ پتہٕ؟ ابن القیم۔ تہٕ یہِ تہِ گوٚو پتہٕ مشہوٗر اَمے سۭتۍ۔ کُس؟ محمد بن ابو بکر بن ایوب۔ یہِ کمہِ سۭتۍ گوٚو مشہوٗر؟ ابن القیم رحمت اللہ علیہ۔ أمِس ٲس ابو عبداللہ کنیت، أمِس ٲس دینی لقب شمس الدین۔ أمۍ چھِ واریاہ کِتابہٕ لیچھمٕژ۔ اکھ مشہوٗر کِتاب چھِ أمۍ سٕنٛز زاد المعاد فی ہدی خیر العباد، زاد المعاد فی ہدی خیر العباد۔ اتھ کتابہِ منٛز چھِ انان بروایت عبداللہ ابن عباس، سٲری پٔرِو رضی اللہ عنہما۔ ابن عباسس نِش آو شخص، دوٚپُن، مےٚ چھُ مسلہٕ، حٲج صٲب آیہِ حج کٔرِتھ، یتھ سٲرسٕے جماعتس واتنٲیِن پروردگار۔ یِمو یِہُس کوٚر حج، تِہُنٛد حج تہِ لیکھِن حج مبروٗر پروردگار۔ یِمن یہِ طمع وٕنہِ باقٕے، یہِ طمع أنِن جمع پروردگار۔ ابن عباسس آو مسلہٕ رضی اللہ عنہما۔ حجس چھِ ترٛےٚ قٕسم، حج افراد، حج قران، حج تمتع۔ ابن عباسس ووٚنُکھ، کُس حج کرُن چھُ افضل؟ کُس حج کرُن چھُ افضل؟ ابن عباسن دیُت جواب، حج تمتع۔ حج تمتع کرُن چھُ افضل۔ سٲیِل چھُ ونان، ابو بکر رضی اللہ تعالیٰ عنہ سُنٛد فتویٰ چھُ یِتھ پٲٹھۍ، فاروق اعظم سُنٛد فتویٰ چھُ یِتھ پٲٹھۍ، رضی اللہ عنہما۔ غور کٔرۍزیو۔ ابن عباس چھُ جواب دِوان، حج تمتع افضل۔ سٲیِل چھُ ونان، ابا بکر چھُ ونان یِتھ پٲٹھۍ رضی اللہ عنہ، عمر چھُ ونان یِتھ پٲٹھۍ رضی اللہ تعالیٰ عنہ۔ ابن عباس چھُس بوزان، مگر چھو پتہ کیٛاہ چھُس ونان؟ یوشک ان تندل علیکم حجارة من السماء۔ تلا دوٗر گژھ، تلا ژل، مےٚ آو خوف، آسمان گژھِ نہٕ کنہِ گژھِ نہٕ نٲزِل۔ ژےٚ گوٚژھُے نہٕ کنیو سۭتۍ کرُن ہلاک ذاتِ پاکہِ حضرت اللہ۔ غور کٔرۍزیو، واریاہن مسلن میلِوٕ جواب۔ یہِ سٲیِل گوٚو پریشان، دوٚپنس، ہتہٕ حض مےٚ کیٛاہ غلطی کٔر؟ ہتہٕ حض مےٚ کیٛاہ غلطی کٔر؟ دوٚپنس، ہتا کٔرٕتھ نہٕ کٕہٕنۍ غلطی، ژےٚ چھُے باسان ژےٚ کٔرٕتھ معموٗلی کتھا۔ اقول لکم قال رسول اللہ صلی اللہ علیہ، بہٕ چھُس یورٕ ونان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ کیٛاہ چھُکھ اورٕ ونان؟ وتقولون قال ابو بکر و عمر۔ ژٕ چھُکھ اورٕ ونان، فرمو ابا بکر صدیقن، فرمو فاروق اعظم رضی اللہ عنہما۔ ییٚتٮ۪س میون پیغمبر صلی اللہ علیہ وسلم آسہِ کلام کران، تتھس چلہِ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد فرمان، بیٚیہِ کٲنٛسہِ ہُنٛد کلام۔ ییٚلہِ ژےٚ تھزر لوگُتھ دیُن باقین میٲنِس محبوب پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمس مقابل، بعید چھُنہٕ، دوٗر چھُنہٕ، ژےٚ گوٚژھُے نہٕ آسمان پٮ۪ٹھ کنہِ نٲزِل کرُن پروردگار۔ کتھ چھےٚ فکرِ تران؟ تھوڑا کٔرِو غور۔ اوے ووٚن ربن، دوٚپُن، "فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم۔" سورہ نورس اندر۔ تِمن لُکن پزِ کھوژُن، یِم مخالفت کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یورٕ چھِکھ ونان قال رسول اللہ صلی اللہ علیہ وسلم، اورٕ ونان قال فلان، قال فلان، قال فلان۔ یورٕ چھِس ونان قرآن مجید، اورٕ ونان نہ، پرٛٲنۍ ٲسۍ یہِ ونان، فلٲنۍ چھُ یہِ ونان، فستٲنۍ چھُ یہِ ونان۔ رۄب ونان یِمن برونٛہہ کُن واتہِ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، پتہٕ کرن مخالفت۔ تِمن پزِ کھوژُن، ان تصیبہم فتنہ۔ اتھ قومس کرِ اللہ تعالیٰ کتھ منٛز مبتلا؟ فتنس منٛز مبتلا۔ کتھ منٛز مبتلا؟ فتنس منٛز مبتلا۔ او یصیبہم عذاب الیم۔ اتھ قومس کرِ دردناک عذابس اندر مبتلا پروردگار۔ رۄبا یتھ جماعتس نجات۔ آمین۔ اوے ٲسۍ فرماوان محمد بن سیرین، سٲری پٔرِو رحمت اللہ، یہِ گوٚو مشہوٗر تابعی محدث، یہِ گوٚو امام بخاریس وۄستاد تہِ۔ گوٚبرۍ میٲنۍ تھاوان یاد، محمد بن سیرین، سُہ اوس فرمان، ان هذا العلم دین، یہِ علم چھُ دیٖن، یہِ علم کیٛاہ چھُ؟ فانظروا عمن تاخذون دینکم، وٕچھان ٲسۍزیو بہٕ کٔمِس نِش چھُس دیٖن رٹان۔ یتھ سارنٕے ہُنٛد ٲسِو مانان۔ نہ حظ، ہُمۍ تے ووٚن، ییٚمۍ تے ووٚن، ییٚمۍ تے ووٚن۔ وٕچھان ٲسۍزیو أمۍ سُنٛد فرمان چھا رلان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھ نہٕ أچھ ٹُوِتھ ٲسِو رٹان یہِ دیٖن، اتھ ٲسۍزیو کہوٹ لاگان، اتھ ٲسۍزیو چیک کران، اتھ ٲسۍزیو پرکھ لاگان۔ اما پزے چھا یہِ حدیث؟ اما پزے چھا یہِ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم؟ یتھ تھٲیزیو ییٚمہِ خطبُک نچوڑ یاد۔ امام مالک اوس ونان، لا یؤخذ العلم عن اربعہ، ژورن انسانن نِش گژھِ نہٕ علم رٹُن کینٛہہ۔ کٔژن انسانن نِش؟ ژورن انسانن نِش۔ کتھ تھٲیزیو یاد گوٚبرۍ میٲنۍ۔ گۄڈٕنیُک، سفیہ یعلن السفہ، یُس بیوقوف آسہِ، ییٚمِس سُنٛد بیوقوفانہٕ کردار تہٕ طرز آسہِ واضح، یُس تہِ آسہِ ونان، نہ آسہِ آسمان نٲزِل گوٚمُت، نہ آسہِ کِتابن اندر کُنہِ جایہِ۔ یُس دلیٖل آسہِ ونان، ونان کیٛاہ چھُ ییٚتھٮ۪نس، تہِ چھو تۄہہِ پانس۔ گوٚبرو، یاد ہسا تھٲیزیو، بیوقوفس نِش گژھِ نہٕ علم رٹُن۔ یُس خبر کیٛاہ آسہِ ونان، نہ چھِ پتہ، امے اتھ کتہِ چھُ گۄڈ، اتھ کتہِ چھُ ہوٚٹ، نہ ہوٚٹ پتہ، نہ گۄڈ پتہ، نہ تِہُر پتہ، ٹوٹل چھنہٕ کِہیٖنۍ پتہ آسان۔ فلٲنۍ ہسا اوس، فستٲنۍ ہسا اوس، تٔمۍ ہسا چھُ ووٚنمُت میٲنِس مٲلِس، میٲنۍ مٲلۍ ہسا چھُ ووٚنمُت میٲنِس بٕڈِ ببس۔ ارے بھائی، یہ نہیں چلے گا۔ میٲنۍ مٲلۍ ووٚن، میٲنۍ پیٖرن ووٚن، میٲنۍ مرشدن ووٚن، میٲنۍ درویشن ووٚن، میٲنۍ یارن ووٚن، میٲنۍ دوستن ووٚن، فلٲنۍ ہسا ووٚن۔ پتہٕ بلیوس نہٕ بہٕ کُنے جایہِ، پتہٕ کوٚت گوس بہٕ؟ انا للہ و انا الیہ۔ بیوقوفس نِش ٲسۍزیو نہٕ علم رٹان۔ نمبر 1، ولا من صاحب بدعة يدعو الى هوى، بدعتیس نِش ٲسۍزیو نہٕ علم رٹان، یُس بدعتس کُن بُلاوان آسہِ، پننہِ نفسٲنی خواہشاتن کُن بُلاوان آسہِ، بدعتیس نِش ٲسۍزیو نہٕ علم رٹان کینٛہہ۔ کٔژ گٔے؟ زٕ۔ یاد تھٲیِو، نہ ٲسۍزیو رٹان بیوقوفس نِش، نہ ٲسۍزیو رٹان بدعتیس نِش۔ ترٛیٚیِم، ورجل معروف بالکذب فی احادیث الناس، یُس واضح آسہِ، یُس لُکن آسہِ اپُز ونان، اگر سُہ پیٖرِس کھسہِ، تٔمۍ سُنٛد واز تہٕ تٔمۍ سُنٛد علم گژھِ نہٕ رٹُن کینٛہہ۔ یُس نہٕ لُکن اپزِس منٛز آسہِ بچاونٕچ کوٗشش کران، سُہ کیٛاہ وٕچھِ پاس و لحاظ فرمانِ محمد رسول اللہ؟ اپزٲرِس نِش ٲسۍزیو نہٕ علم رٹان۔ کٔژ گٔے؟ گٔے ترٛےٚ۔ ژوٗرِم، وصالح عابد فاضل اذا كان لا يحفظ ما يحدث به۔ اگر کانٛہہ صالح تہِ آسہِ، کتھ تھٲیزیو، یہِ چھُ امام مالک سُنٛد، صالح تہِ آسہِ، عابد تہِ آسہِ، فاضل تہِ آسہِ، پرہیزگار تہِ آسہِ، مگر ییٚلہِ یوٚتھس آسہِ کھسان، أمِس آسہِ نہٕ پتہٕے بہٕ کیٛاہ چھُس ونان، أمِس آسہِ نہٕ پتہٕے بہٕ کیٛاہ چھُس۔ أمۍ سٕنٛز کتھ آسہِ نہٕ نہ بخاریَس سۭتۍ رلان، نہ مسلمس سۭتۍ رلان، نہ ترمذیَس سۭتۍ رلان، نہ ابن ماجہس سۭتۍ رلان۔ یہِ آسہِ سُنی سُنایی بنی بنایی کتھن پٮ۪ٹھ لُکن ہُنٛد مال پانس کُن پھیران، یُس نہٕ ایتھنٹک کتھ آسہِ ونان، یُس نہٕ قرآن آسہِ ونان، یُس نہٕ حدیث آسہِ ونان۔ اگر سُہ بظٲہر صالح تہِ آسہِ، بظٲہر پرہیزگار تہِ آسہِ، بظٲہر پننِس پانس عالم ونن وول تہِ آسہِ، مگر تٔمِس نِش ٲسۍزیو نہٕ علم رٹان۔ یِمن ژورن نِش ٲسۍزیو بچان۔ امہِ پتہٕ ٲسۍزیو علم رٹان تٔمِس نِش یُس قرآن مجید آسہِ ونان، یُس حدیث رسول آسہِ ونان صلی اللہ علیہ وسلم، یُس اقوال سلف الصالح آسہِ ونان۔ یِہوٚے چھُ تُہنٛدِ تہٕ میانہِ کامیٲبی ہُنٛد راز۔ مےٚ اوس وعدٕ کوٚرمُت، بہٕ ونہو تۄہہِ علم کیٛاہ گوٚو، علم کمن نِش چھُ رٹُن۔ مےٚ کٔر پنٕنۍ حق ادایگی، مےٚ ترٛوو تۄہہِ نِش یہِ امانت، وۄنۍ چھُ تۄہہِ تام، تُہۍ کوٗتاہ کٔرِو اتھ پٮ۪ٹھ عمل۔ میڈیا چھُ، لُکھ کوٗتاہ کرن اتھ پٮ۪ٹھ عمل، یہِ ؤنۍزیو نہٕ مولوین ڈٲلۍ، مولویو کٔرۍ خراب۔ نہ، تٔمۍ سٕے نِش رٔٹزیو علم یُس ونان آسہِ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ یِمے زٕ چیٖز ترٛٲیوٕ امانت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا ان الحمد للہ۔